السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ سٲنۍ یوٗٹیوٗب فیملی آسہِ بصحت تہٕ سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظِ امانَس منٛز۔ ذایقہ آز کشمیٖری کِچنَس منٛز کیٛاہ بَناوو أسۍ؟ تَمہِ برٛونٛہہ باوٕ بہٕ تۄہہِ یہِ کَتھ زِ بہٕ چھَس تۄہہِ سۭتۍ سۭتۍ کٲشرٮ۪ن رٮ۪وایتَن مُتعلِق مَلٕلۍ نۄختہٕ باوان۔ آز تہِ باوٕ بہٕ تۄہہِ کینٛہہ مَلٕلۍ نۄختہٕ۔ مےٚ چھِ وۄمید زِ تُہۍ وٕچھِو ویٖڈیو پوٗرٕ۔ مٲرۍ مٔنٛدِس کَنٛدٕکٔرۍ سَماوارَس منٛز چھُ اَسہِ بَناوُن آزٕ زعفران قہوٕ۔ زعفران قہوٕ چھِ سانہِ کٔشیٖرِ منٛز رٮ۪وایت۔ یہِ چھِ پَتہٕ وَتہٕ أسۍ بَناوان۔ برٛونٛہہ کالہِ چھِ زیادٕ پَہَن ٲسمٕژ قہوَے یِوان اِستعمال کَرنہٕ، خاص کر مہمان نوٲزی باپَتھ۔ پَہہِ پٔژھۍ چھِ ٲسمٕتۍ قہوٕ سۭتی رَنٛزناونہٕ یِوان۔ قہوَس ترٛاوٕ بہٕ مصالہٕ۔ تُہۍ وٕچھِو یَتھ کَم مصالہٕ ترٛاوٕ بہٕ۔ یہِ چھُ تیٚلی بَنان قہوٕ ییٚلہِ یَتھ مصالہٕ آسَن، نَتہٕ چھِ بَنان یہِ کھَنٛڈٕ شربت۔ بسم اللہ الرحمن الرحیم۔ بہٕ ترٛاوٕ اَتھ دالچیٖن۔ قہوٕ ٲلہٕ، بسم اللہ۔ بیٚیہِ ترٛاوٕ بہٕ اَتھ یِم رۄنٛگ زٕ ترٛےٚ، تِکیٛازِ سَماوار چھُ بوٚڑ، اَتھ لَگہِ فی الحال پاکھ ہَن اَتھ مصالَس، تہٕ پَتہٕ ترٛاوٕ بہٕ اَتھ بیٚیہِ آبہٕ ہَن تہِ۔ یِم ترٛٲے مےٚ اَتھ ثوبوٗت مصالہٕ۔ اَمہِ مٔزیٖد چھِ مےٚ کینٛہہ مصالہٕ تھٲیمٕتۍ پیٖسِتھ، تِم تہِ ترٛاوٕ بہٕ اَتھ۔ قہوُک مطلبٕے چھُ قہوہ۔ یہِ چھُ اَصلی قہوہ۔ اَتھ چھِ 11 مصالہٕ یِوان ترٛاونہٕ، تیٚلے وَنو اَتھ قہوہ۔ اگر نہٕ اَتھ 11 مصالہٕ آسَن، تیٚلہِ چھُنہٕ یہِ قہوٕ بَنان کینٛہہ۔ مےٚ چھِ شنٛگٕر، سیٚپِستان، کَہہ زبان تہٕ بیٚیہِ کینٛہہ مصالہٕ تھٲیمٕتۍ پیٖسِتھ، یِم تہِ ترٛاوٕ بہٕ یَتھ بسم اللہ کٔرِتھ چمچہٕ کھنٛڈ۔ وۄنۍ کَرٕ بہٕ سَماوارَس ٹھان بنٛد۔ بسم اللہ۔ مےٚ چھِ بَٹھ ژِنہِ تھایمَژٕ تٔژرٲوِتھ، بہٕ ترٛاوٕ اَتھ تیٚنٛگُل، یُتھ اَتھ قہوٕ مصالَس پاکھ ہَن لَگہِ سَماوارسٕے منٛز۔ آرام سان، صبرٕ سان کَرٕ بہٕ اَتھ اِنتظار، تِکیٛازِ اَدٕ چھِ قہوٕ بَنان سٕپیشَل، مَزٕدار، یِتھ کٔنۍ سون رٮ۪وٲیتی قہوٕ آسان اوس۔ وٕچھتو تُہۍ یَتھ مٲرۍ مٔنٛدِس سَماوارَس کِتھ کٔنۍ چھِ منٛز باگ یہِ تیٚنٛگُل ترٛاونٕچ جاے آسان تہٕ یہِ کِتھ کٔنۍ چھُ یَتھ قہوَس وٕشناوان۔ یہِ سَماوار تہِ چھُ اَسہِ پنٛنٮ۪ن بُزرگانِ دیٖنَن ہُنٛد دیُت۔ یہِ چھِ حضرت شاہ ہمدان رحمتہ اللہ علیہن نیٚبرٕ پٮ۪ٹھٕ اوٚنمُت اَسہِ یہِ سَماوار۔ یہِ چھِ تَسٕنٛزٕے ڈٲلۍ تہٕ پَتہٕ چھِ أسۍ ییٚتہِ ٲسمٕتۍ یہِ اِستعمال کَران۔ تَتھ دورَس منٛز چھِنہٕ ییٖژاہ فیسلٹی ٲسمٕژ کینٛہہ تہٕ سَماوارَس منٛز چھِ آرام سان ٲسمٕتۍ چایہِ سَماوارا تھاوان۔ دۄہَس یُس یی ہا، یا قہوٕ سَماوارا ٲسمٕتۍ تھاوان، یُس یی ہا دۄہَس تہٕ سُہ اوس چٮ۪وان۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ دِمہٕ بہٕ قہوَس نظر۔ او، قہوَن چھُ مُشکُن اَدفر ترٛوومُت۔ قہوٕ چھُ گرٛٮ۪کان۔ وۄنۍ ترٛاوٕ بہٕ یَتھ یہِ کھنٛڈٕ پیالہٕ اَکھ۔ بسم اللہ۔ یَتھ ڈَبہِ منٛز چھُ مےٚ زعفران، ییٚمہِ منٛز ترٛاوٕ بہٕ یَتھ زعفران رَژھا اَکھ۔ بسم اللہ الرحمن۔ سۭتی ترٛاوٕ بہٕ یَتھ یِم کٲشِرۍ گُلاب تہِ۔ بسم اللہ۔ وۄنۍ دِمو اَتھ بیٚیہِ پاکھ ہنا تہٕ اَدٕ گژھِ قہوٕ تیار۔ بسم اللہ الرحمن الرحیم۔ بسم اللہ الرحمن الرحیم۔ قہوٕ چھُ تیار۔ قہوٕ چھُ مُشکُن اَدفر ژھٹان تہٕ وۄنۍ چٮ۪مو أسۍ قہوٕ۔ بسم اللہ الرحمن الرحیم۔ یہِ چھُ سون رٮ۪وایتی سادٕ قہوٕ۔ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، چینل کٔرۍزیو لایک، شیئر تہٕ سبسکرایب۔ کومنٹ باکسن منٛز دیٖزیو ضروٗر پنٕنۍ راے۔ نٔیِس ویٖڈیوَس منٛز یِمو أسۍ تُہٕنٛدِ باپتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ خۄدایَس حوالہٕ۔